Assalamu alaikum. مےٚ حظ ووت أکِس بٮ۪مٲرۍ 2007 پٮ۪ٹھ، یُس سِکِن بٮ۪مٲرۍ چھِ، یُس ڈاکٹر چھِ وَنان یہِ چھِ مطلب لاعلاج بٮ۪مٲرۍ. مےٚ گوٚو پَتہٕ 2009 منٛز أکِس زنٛگہِ تکلیٖفَن وارٕ وارٕ، یہِ گوٚو دۄشوٕنی زنٛگَن. بہٕ گوٚوُس لگ بگ 8-9 رٮ۪تَن تِمَن دۄہَن تہِ بِہِتھ. اسلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیک پھر سانہِ یوٗٹیوٗب چَنلہِ منٛز، یَتھ زَن ناو چھُ مَمِک وٲلڈ. دوستو، اگر گۄڈنِچ لَٹہِ آو سانہِ چَنلہِ پٮ۪ٹھ، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو یہِ سٲنۍ چَنَل سَبسکرایب. دوستو، یِتھ کٔنۍ زَن تۄہہِ پاے آسہِ، قرآنِ شریٖفَس منٛز چھُ لیکھِتھ، اگر اَکھ اِنسان أکِس اِنسان سُنٛد جان بَچایہِ، یہِ اِنسان چھُ پوٗرٕ کایناتُک یعنی پوٗرٕ اِنسٲنیتُک جان بَچاوان. وۄنۍ سوٗنٛچِو تُہۍ پانَے، اگر اَکھ اِنسان دۄن اِنسانَن ہُنٛد جان بَچایہِ تہٕ أمِس کیٛاہ اَجر دِی رۄبِ ذوالجلال ییٚلہِ ییٚمہِ دُنیا نیرِ یعنی قیامتَس منٛز. دوستو، دراصل چھُ یہِ ویٖڈیو تِمَن دۄن بارنٮ۪ن ہُنٛد یِمَن دۄن بارنٮ۪ن آز تُہٕنٛز ضروٗرت چھِ. ہو سکتا ہے تۄہہِ 1,000, 10,000 یا 20,000 چھِو نہٕ کینٛہہ، مگر اگر تۄہہِ 10 رۄپیہِ، 1 رۄپَے، 0 رۄپیہِ، 30 پونٛسہٕ, 50 پونٛسہٕ کینٛہہ تہِ آسوٕ اِمداد خٲطرٕ، یِمَن دۄن بارنٮ۪ن کٔرِو اِمداد. تِکیٛازِ وٕنیُک تامَتھ یہِ تہِ یِمَن اوسمُت چھُ پَنُن اَتھ، یہِ چھُ یِمو سورُے خرٕچ کوٚرمُت یِمَن بارنٮ۪ن دۄن پٮ۪ٹھ، یعنی یِہِنٛدۍ مٲلۍ ماجہِ چھُ سورُے خرٕچ کوٚرمُت یِمَن دۄن شُرٮ۪ن پٮ۪ٹھ، مگر وٕنہِ تہِ چھُنہٕ یِہُنٛد ٹرٛیٖٹمٮ۪نٛٹ گوٚمُت صحیح پٲٹھۍ کینٛہہ. وۄنۍ چھِ لاسٹ ہوپ یِمَن اَسہِ لُکَن ہٕنٛز، یعنی ییٚمہِ کٔشیٖر ہِنٛدٮ۪ن لُکَن ہٕنٛز چھِ یِمَن لاسٹٕچ ہوپ کہِ یِمَے بَچاین اَسہِ اگر بَچاین. اِسلیے دوستو، بہٕ کَرو تۄہہِ گُزٲرِش، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو یِمَن دۄنوٕنی بارنٮ۪ن یہِ ویٖڈیو وٕچھِتھ ضروٗر تہٕ ضروٗر مَدد. چلو ویٖڈیو کَرُن سٹاٹ. ناظرین، تۄہہِ وٕچھوٕ یِم بارٕنۍ زٕ چھِ وٕنکیٚس تِم بٮ۪مار. أسۍ آیہِ کٔشیٖر پٮ۪ٹھ صرف یِہٕنٛز آواز تۄہہِ تام واتناونہٕ خٲطرٕ پی جی آی چندی گڑھ. وۄنۍ چھِ تۄہہِ باین پٮ۪ٹھ ذِمہٕ دٲری کہِ تُہۍ کوٗتاہ مدد کٔرِو یِمن باین. مےٚ حظ ووت أکِس بٮ۪مٲرۍ 2007 پٮ۪ٹھ، یُس سِکِن بٮ۪مٲرۍ چھِ، یُس ڈاکٹر چھِ وَنان یہِ چھِ مطلب لاعلاج بٮ۪مٲرۍ. بٔستی منٛز چھِ زٕ بٮ۪مار بَچہِ، یِم بارٕنۍ زٕ چھِ سٮ۪ٹھاہ زیادٕ أکِس مُلحق بٮ۪مارِ منٛز پٔتِم 8 ؤری ہیٚتھ چھِ، اور یِہُنٛد علاجو مالجا چھُ یِم 8 ؤری ہیٚتھ چَلان. یِہٕنٛدۍ مٲلۍ مٲج یِہٕنٛدیو والدینو چھُ یِمن علاجو مالجا خٲطرٕ آز تام زَرِ کٔثیٖر خرٕچ کوٚرمُت، زٔمیٖن تہِ چھِ کٕنمٕژ کیٚنٛہہ، اور یِہٕنٛدِ خٲطرٕ یُس گرس منٛز پونٛسہٕ چھُ اوسمُت موزوٗرۍ پٮ۪ٹھ کَماوان، سُہ چھُ یِمن پٮ۪ٹھ آمُت خرٕچ کرنہٕ. مگر وٕنہِ چھُ سُہ سَپدیومُت یِہُنٛد علاجو مالجا صحیح اندازس منٛز کیٚنٛہہ. مگر آز چھِ یِم پی جی آی چندی گڑھ ہاسپِٹلس منٛز انڈر ٹریٖٹمینٹ، اور یِمن خٲطرٕ چھِ ڈاکٹرو سٔرجٔری لیچھمٕژ ییٚمہِ سۭتۍ یِم انشاء اللہ ٹھیٖک ہیٚکن گٔژھِتھ. سٔرجٔری خٲطرٕ چھِ لگ بگ 10 لَچھ رۄپیہِ خرچہٕ یِوان، اور یِہُنٛد علاجو مالجا ہیٚکہِ ہا مُمکِن گٔژھِتھ. مگر غریٖب آسنہٕ کِنۍ چھُنہٕ یِمن وٕنکیٚس کانٛہہ رۄپَے گرس منٛز کیٚنٛہہ، اور یِم کرِہن یِہُنٛد علاجو مالجا. ناظرین، یہِ چھِ ییٚتہِ چہِ اوقاف کمیٹی ہِنٛز اَسہِ لیٹر، یہِ چھِ اوقاف کمیٹی بانی مُلہ کُلگام. یِم چھِ چِٹھِ یِم وٕنکیٚس تُہۍ ہیٚکِو ڈیٹ دِتھ 14/2/2020 سٔرجٔری ہُنٛد ڈیٹ دیُتمُت. مگر سٔرجٔری خٲطرٕ پونٛسہٕ نہ آسنہٕ کِنۍ ہیٚچھ نہٕ یِمو یِہٕنٛز سٔرجٔری مُمکِن بَنٲیِتھ کیٚنٛہہ، اور یِمن ہیوٚت پیٚو وٕنکیٚس نوٚو ڈیٹ رَٹُن. پوٗرٕ ویرِفِکیشن کٔرِتھ چھِ أسۍ تۄہہِ تام یہِ خبر واتناوان کہِ یِمن چھُ وٕنکیٚس تُہُنٛد سٮ۪ٹھاہ زیادٕ مدتٕچ ضروٗرت. بوٗزِو پانے یِہنٛدِ والداہس نِش، یِہنٛدِس والِد صٲبس نِش، کہِ یِم کۭتیاہ ضروٗرت منٛد چھِ وٕنکیٚس. اگر تُہۍ مہربٲنی کٔرِو، عوام کَرِ اَسہِ حمایت، مدتھ کَرِ، تاکہِ أسۍ تہِ پَکو برونٛٹھ، سون عیال تہِ بَچہِ اَمہِ سۭتۍ، بیٚیہِ یِمے بَچہِ زٕ اگر ٹھیٖک گژھن، اَسہِ اوس سٮ۪ٹھاہ تِتُے. اَسلامُ علیکُم. مےٚ ہَسا چھِ یِتھ کٲٹھۍ بَچہِ زٕ، تِم چھِ یِتھ کٲٹھۍ چندی گڑھ، تِمن ووت یوٗت کَل بٮ۪مار، تِمن چھُ یِتھ کٲٹھۍ، مےٚ چھُنہٕ وۄنۍ یوٗت اوسُم گُزار سُہ لوگمَس، وۄنۍ چھُم نہٕ ییٚتہِ یور کِہیٖنۍ. بوٗزِو سون اکھ عرض، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ مدد کٔرۍتو، تۄہہِ تہِ کَرو خۄدا تعالیٰ مدد. عوامَس پٮ۪ٹھ چھِ بیٚیہِ اَکہِ لَٹہِ اَسہِ ذِمہٕ دٲری ترٛاوٕنۍ کہِ تُہۍ کٔرِو یِمن مدد، یِم بٲے زٕ بَچٲیہُکھ، اللہ تعالیٰ بَچایہِ تُہنٛدٮ۪ن اولادن. چھِ یِہُنٛدُے اٮ۪کاوُنٛٹ نمبر دِمو أسۍ ڈایریکٹلی، یِہُنٛد اٮ۪کاوُنٛٹ نمبر، ذاکِر حُسین گنایی صٲب چھُ أمِس بَچَس ناو ییٚمِس وٕنکیٚس سٔرجٔری چھِ درکار، اور أمۍ سُنٛدُے اٮ۪کاوُنٛٹ نمبر دِمو أسۍ تۄہہِ ڈِسکرٛپشَنَس منٛز ویٖڈیوَس منٛز، اور ڈایریکٹلی کٔرِو تُہۍ أمِس فیملی تعاوُن. اِنشاء اللہ تعالیٰ تُہۍ بَچٲیِو وٕنکیٚس یِہُنٛد جان. ییٚمہِ اَکھ اِنسان بَچو، تٔمۍ بَچٲو سٲرٕے اِنسٲنیت. خیر الناس مَن یَنفَعُ الناس، یہِ جذبہٕ دِمو أسۍ ہٲیِتھ. لوٗکو منٛز چھِ أسۍ تِم لُکھ بہتر یِم لوٗکَن فٲیدٕ واتناوَن. اِنشاء اللہ بیٚیہِ دِمو آز ثبوٗت کشمیٖریتُک، بیٚیہِ دِمو آز ثبوٗت اِنسٲنیتُک. اگر سٲنۍ کوٗشِش گٔے دعوت خیر فاوُنڈیشَن ٹیٖمٕچ، أسۍ ہاوو تۄہہِ بٮ۪مار چھِ وٕنکیٚس پی جی آی چندی گڑھس منٛز زیرِ علاج، توٚتَن تہِ واتو أسۍ، اور تۄہہِ ہاوو أسۍ یِم بٮ۪مار زٕ چھِ وٕنکیٚس زیرِ علاج پی
السلام علیکم ورحمت اللہ وبرکاتہ. ناظرین اس وقت الحمدللہ سون ٹیم دعوت خیر فاؤنڈیشن چندی گڑھ پی جی آئی ہاسپٹل اور یتن ہو بہو ہاون کہ اس سون بوئے زاکر حسین گنائی صاحب یم بیمار یمن متعلق تہ اس وون کہ یمن اک ڈزیز یم سی سکنس گئی پرابلم تم پتہ یہن جوڑن پرابلم یل اس یتن وات سٹھا زیادہ شک بار گیس اور سٹھا زیادہ دل یت ونج کھنج گھن کہ یہ حال وچت یمن کیا چھ سپدیومت یت پیریڈس اندر کہ پھر یمن بیمار چھ ووتمت اور ونکس یم تہ بروٹ کن اسے ہیو جوان مے سم جوان یہ سم پہ ہا پکت سم پہ ہا ٹکت مگر اللہ تعالیٰ سن آزمائش ونکس یم بیمار تو ہکان قدم تہ کڑت کی جوڑ بہت کوٹن کوٹن ہند جوڑ یا گوڑن ہند یا ہپ جوڑ تو یہ ونکس یمن کام کران کہ اور امہ خطر اک سرجری سرجری خطر زر کثیر لگان یمن تھی وچان آز تام گھ تہ یم نش محسوس کہ آز تام کچھ روپیے لجمت یمن اور سہ کھانا ہاسپٹل اندر یوتن نیم واتمت اور ون لاسٹ امید تم پی جی آئی چندی گڑھ اللہ تعالیٰ پتہ اس امید ڈاکٹرو لوکھمت کہ سرجری تھی مطلب کریں کہ تھی گھو ٹھیک یہ بو تم پان کہین پرواہ بیا تھے ہسپتال وی کہین پرواہ کہین پرواہ تھی کرو پن باین گزارش اگر بھائی پن مدد کریں. السلام علیکم. مے حس وکس بمار زد پہ سکن بمار ڈاکٹر مطلب لالچ بمار مے کھل پہ زاس نو مز زنگ تکلیف وار وار گو دشونی زنگن بہ گوس لگ بھگ ٹھن نو رتن تم دن تہ بہت پہ گوس بہ ٹپر ہڈوان سور جے وی سی وی وی سی بچہ ہسپتال بہ اس ٹینتھس پڑھان تو مے آو نو پتہ ایگزام ویگزام خاص دن کہین تہ اور زاس ژودہ پہ ہسا ووت مے مطلب اکسیجن یم سی مے ون مطلب جوڑ ووڑ بند گمت بالکل ون حس وت زور وری یور یوان امی خاطر سکن بمار یہ ہسا زیادہ مطلب یہاں تر ڈاکٹر سن ون مطلب یہ ہسا الٹ بم اللہ تعالیٰ کران رت اللہ تعالیٰ صبرس پھل یوت صبر کر بمار تیوت انسان اجر یہ بیاکھ بو یتن اس پان تمار اور یم تٹرینجس پہ پکان تو یم یتن بچار بارن زہت اور پان ون کھانا چاونا اکس تو یہ بمار امس تہ سرجری کریں مگر گوڈ دپان بناو یمس بھائی سن سرجری ممکن پہ کر یہ بو تمام باین کیو یم تنکن وچن یت ویڈیوس مز گھ بھرپور مدد گھن کہ اس بو امس گئی آج اٹھ وری گئی امس پتھ کن کہ لگ بھگ اس روپیس پھول لچ گمت پتھ کن زیادہ تہ کم نیو کیونکہ آج امس سرجری امس دہ لچھ روپیے ون ڈاکٹر پی جی آئی چندی گڑھس مز کیونکہ اس امی بلومت کہ پن یہ پہ بھائی یم آئی تت پہ یور سان خطر کہ یمن گھس گھن کھانا حمایت بھرپور کہ دوستو یت کن تہ ویڈیوس مز وچھو کوتاہ ہٹ بروکن تہ کوتاہ مطلب احساس دلان وول چھ ویڈیو دوستو ات ویڈیوس مز یت تہ وچھو یہ 100% رائٹ یہ 100% کنفرم ات اس لیے کھوجن ورائی کر جو یمن امداد تہ دوستو بیہ کر جو نی ویڈیو ضرور تہ ضرور شیئر چلو ملو کنی بیس ویڈیوس مز توتامت خطر دیو پنس میزبان پنڈت روف روفس اجازت اللہ حافظ.